العالمینن چھُ اعلان کوٚرمُت، "وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔" یِم چھِ حض پرٛژھان، یہِ کوٚر تِمو سوال، یہِ کوٚر عربہٕ کیو سوال۔ سوال کٔمِس کوٚرُکھ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ "رَبُّكَ قَرِيبٌ أَمْ بَعِيدٌ؟" چون رب چھُ حض قریب کِنہٕ چون رب چھُ دوٗر؟ اگر دوٗر چھُ، تیٚلہِ دِموس أسۍ بڑِ بڑِ ناد۔ اگر قریب چھُ، تیٚلہِ کرو أسۍ پنُن پان لۄتہِ لۄتہِ پیش۔ اگر دوٗر چھُ، تیٚلہِ کرو درمیان دار پیش۔ اگر نزدیٖک چھُ، تیٚلہِ کرو پانے پنٕنۍ مثل بارگاہ الہیس منٛز واتناونُک کردار پیش۔ یِمو کوٚر سوال تہٕ جواب سوٗز ربِ کائناتن، "وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔" یِم چھِ حض مےٚ متعلق پرٛژھان، بہٕ چھُس پننِس بندس قدرت سۭتۍ، علمہٕ سۭتۍ، کمالہٕ سۭتۍ، جمالہٕ سۭتۍ، جلالہٕ سۭتۍ سٮ۪ٹھاہ زیادٕ قریب۔ کوٗتاہ قریب؟ رب العالمین فرماوان، "أُجِيبُ دَعْوَةَ الدَّاعِ"، بہٕ چھُس ناد دِنہٕ وٲلۍ سُنٛد ناد بوزان، "إِذَا دَعَانِ"، ییٚلہِ سُہ منٛگن وول چھُ بنان در دربارِ حضرت اللہ۔ بیان کوٚر محمد رسول اللہ، "فَطُوبَىٰ لِلْغُرَبَاءِ"، شاباش، مرحبا، خوشی، مسرت، شادمٲنی، مبارک تِمن یِم غربا۔ سنن ترمذی کہِ حوالہٕ، قیل یا رسول اللہ صلی اللہ علیہ وسلم، ومن الغرباء؟ غربا کم گٔے؟ فرمووُکھ، الذین یصلحون اذا افسد الناس۔ یِم لُکن آسن فساد کِس زمانس منٛز اصلاح کران، ییٚمہِ ساتہٕ عقیدٕ آسہِ بگاڑس منٛز، ییٚمہِ ساتہٕ سنت آسہِ بدعتس منٛز یِوان پیش کرنہٕ، ییٚمہِ ساتہٕ اخلٲقی انحطاط آسہِ، ییٚمہِ ساتہٕ اسلٲمی ثقافت تہٕ تمدن آسہِ دم توڑان، اکھ جماعت نیرِ، یِم اسلٲمی تمدنس تہٕ ثقافتس سۭتۍ، اسلٲمی اخلاقس سۭتۍ اور توحید و سنت کِس عظیم پیغامس سۭتۍ مسلمانن ہُنٛد رشتہٕ آسن مضبوط کران۔ اکھ جماعت دیُت مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ السلام عليكم ورحمة الله وبركاته. الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد ما أعوذ بالله من الشيطان الرجيم: ولتكن منكم أمة يدعون إلى الخير ويأمرون بالمعروف وينهون عن المنكر وأولئك هم المفلحون. وقال النبي صلى الله عليه وسلم: لأن يهدي الله بك رجلا واحدا خير لك من حمر النعم، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم إنا نعوذ بك من الشق والشر والرياء والبدعة. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. واجب الاحترام علماء کرام، صدر تحصیل و دیگر نظماء تحصیل جمعیہ، ذی وقار سامعین کرام، اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن بے شمار حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری، درود و رحمت، درود و عظمت، درود و برکات، جملہ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم، بالخصوص ییٚمہِ اُمت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ دورس منٛز أسۍ لسان تہٕ بسان چھِ، یتھ دورس چھِ ونان پُرفتن تہٕ پُرآشوب۔ یتھ دورس منٛز دینی مجالسن ہُنٛد سنٛز کرُن، دینی مجالسن ہُنٛد اہتمام کرُن، انعقاد کرُن، یہِ چھُ پزے ذمہ دار شرکا، علماء، خطباہن ہٕنٛدِ خٲطرٕ مبارک بٲدی۔ کیازِ صحیح مسلم کتاب الایمان کہِ حوالہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہن، بدأ الاسلام غریبا۔ مسلمانو، ییٚمہِ اسلامٕچ شروعات سپٕز اجنبیتس اندر، ییٚلہِ نہٕ یتھ اسلامس کٕہٕنۍ اوس زانان۔ اجنبی چھِ ونان تٔمِس، اے پرسن، سُہ انسان، no one knows him، یُس نہٕ کٲنٛسہِ آسہِ زانکٲری منٛز، تٔمِس چھِ ونان أسۍ مسافر یا چھِس ونان أسۍ اجنبی۔ ییٚمہِ ساتہٕ ییٚمہِ اسلامُک آغاز سپُد یتھ اُمتس منٛز بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم، واریاہن جوانن چھِ غلط فہمی، تِمن ییٚلہِ ونان چھِ اسلام کتہِ پٮ۪ٹھ آو، تِم چھِ جواب دِوان، فاؤنڈر آف اسلام چھُ پرافٹ آف اسلام صلی اللہ علیہ وسلم۔ یہِ جواب چھُ از روی دین غلط۔ اسلام چھُ تتے پٮ۪ٹھ ییٚتہِ پٮ۪ٹھ انسان آو، ییٚتہِ پٮ۪ٹھ آدم علیہ الصلوۃ والسلام آو، تتے پٮ۪ٹھ چھُ اسلام اور برابر روزِ الی یوم القیامہ یہِ اسلام تابناک تہٕ روشن۔ البتہ یتھ اُمتس منٛز ییٚمۍ شخصیتن ییٚمہِ اسلامُک آغاز کوٚر، سُہ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، بدأ الاسلام غریبا، امہِ اسلامُک ابتدا سپُد اجنبی حالتس منٛز، اتھ اوس نہٕ کٕہٕنۍ زانان۔ امہِ خٲطرٕ چھُ پرُن سورہ صاد۔ سورہ صادس منٛز چھُ رب ونان، ییٚلہِ مکہ کیو لوٗکو ییٚمہِ اسلامٕچ دعوت سماعت کٔر، تِمو کیٛاہ ووٚن؟ إن هذا لشيء عجاب۔ عجیبس اگر صیغۂ مبالغہ یی استعمال کرنہٕ، اکھ گوٚو عجیب یتھ تُہۍ ونان چھِو، بیاکھ گوٚو اگر امیُک صیغۂ مبالغہ کرو استعمال، سُہ گوٚو عجاب۔ کیٛاہ گوٚو؟ مےٚ سا جواب دِیِو۔ یُس زیوٗٹھ آسہِ، تٔمِس کیٛاہ چھِ ونان؟ طویل عربی پٲٹھۍ۔ یُس زیوٗٹھ آسہِ، تٔمِس کیٛاہ چھِ ونان؟ طویل القامہ۔ مگر اگر ایکسٹرا آرڈینری آسہِ کانٛہہ، امنگ آل the society, اگر سوسایٹی منٛز کانٛہہ آسہِ ساروی کھۄتہٕ زیادٕ ہائٹ تھاوان، عموٗمی طور چھِ 5.5 فُٹ، 6 فُٹ انسان آسان ہائٹہِ منٛز۔ اگر کانٛہہ بُڈرِس اندر، سِرگۄفٲرِس اندر، سلرس اندر 7 فُٹ آسہِ، أمِس کیٛاہ چھِ ونان عربی پٲٹھۍ؟ أمِس چھِ ونان طوال۔ کیٛاہ چھِس ونان؟ عام کیٛاہ چھِ ونان؟ طویل القامہ۔ یِتھے پٲٹھۍ یُس چیٖز تِمن اجنبی باسیو، واریاہ زیادٕ اجنبی۔ کیٛازِ باسیوکھ اجنبی؟ تِم ٲسۍ کران 360 نذر و نیاز پیش۔ تِم ٲسۍ 360 کران عبادت۔ ییٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلم آیہِ، تِمو کیٛاہ ووٚن؟ تِمو ووٚن، 360 چھِ کرٕنۍ چھُٹی۔ رشتہٕ کٔمِس سۭتۍ چھُ جوڑُن؟ أکِس سۭتۍ، وحدہ۔ أجعل الآلهة إلها واحدا۔ سورہ صاد پٔرۍزیو تُہۍ گوٚبرۍ میٲنۍ۔ تُہۍ چھِو نالیجبل ون، اوے کٔرۍ مےٚ یِم الفاظ تۄہہِ برونٛہہ کنہِ پیش۔ یِم لٔگۍ وننہِ، 360 مقابل چھُ اکوے۔ أسۍ چھِ أکِس زانان روٗد ترٛاوَن وول، بیٚیِس زانان تاپھ کرن وول، بیٚیِس زانان کوٗر دِنہٕ وول، بیٚیِس زانان نیٚچوٗ دِنہٕ وول، بیٚیِس زانان شفا دِنہٕ وول، بیٚیِس زانان یٲری کرن وول، بیٚیِس زانان دستگیری کرن وول۔ مگر یہِ چھُ ونان نہ، صرف چھُ رٹُن اکھ، إن هذا لشيء عجاب۔ تِمن ٲسۍ 360، از کۭتیاہ؟ مےٚ سا جواب دِیِو، تُہۍ تہِ دِیِوس۔ از کۭتیاہ؟ ساسہٕ بٔدۍ۔ کٕہٕنۍ گام، کٕہٕنۍ محلہٕ چھُنہٕ تَمہِ بغٲر ییٚتہِ نہٕ پنٕنۍ پنٕنۍ یِم معبوٗد چھِ کھڑا کٔرمٕتۍ۔ ہُمن گوٚو عجیٖب، ییٚلہِ تِمن وننہٕ آو، 360 مُقابل کیٛاہ چھُو رٹُن؟ اکھ۔ از ییٚلہِ یِہوٚے دعوت چھِ یِوان دِنہٕ، یہِ تہِ چھُ باسان عجیٖب۔ یِم کیٛاہ وَنان؟ دَپان کٕہٕنۍ چھُنہٕ دِنہٕ وول، دَپان کٕہٕنۍ چھُنہٕ نِنہٕ وول۔ یِم کیٛاہ وَنان؟ یِم وَنان، إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين لا شريك له وبذلك أمرت وأنا من المسلمين۔ گوٚبرۍ میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ، تھاوان یاد، یہِ دعا چھِ سٲری پران، بُڈرٕکۍ ٲسۍتن، کوٹھسٕکۍ ٲسۍتن، سلرٕکۍ ٲسۍتن، گامٕکۍ ٲسۍتن، قصبٕکۍ ٲسۍتن، سٲری چھِ قربان جانورس ذبح کرنہٕ برونٛٹھ کیٛاہ پران؟ إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين۔ پرُن گوٚو اکھ، مگر عمل کرٕنۍ گٔے۔ کیٛاہ اوس تۄہہِ ونان مُزمل صٲب؟ اسلام مانُن گوٚو اکھ، اسلام قبوٗل کرُن گوٚو، پرُن گوٚو اکھ، مگر عمل کرُن گوٚو الگ معاملہٕ۔ اوے فرمو قرآن مجیدن، فرمووُن، عاملة ناصبة تصلى نارا حامية۔ واریاہ عمل کرن وٲلۍ ٲسۍ، یِمن عمل کران کران آسہِ ڈیکس توٚرمُت نشان، یِمن عمل کران کران آسہِ کمرس گوٚمُت کوٚب۔ تُہۍ پٔرِو یورٕ گٔژھِتھ شرح، میانیو عزیزو، میانیو شفیقو، واریاہ عمل کرن وٲلۍ۔ ژٕ آسکھ ممکن چھُ نمازِ سلام پھِرنہٕ پتہٕ سبحان اللہ پران 10 لٹہِ، تِم آسن 100 لٹہِ پران۔ ژٕ آسکھ 100 رۄپیہِ خرچاوان ہفتس، تِم آسن 500 خرچاوان۔ ژٕ آسکھ اکے لٹہِ کُنہِ ساتہٕ تلاوت کران دۄہس منٛز، تِم آسن ترٛیٚیہِ لٹہِ کران۔ ژٕ آسکھ اکوے قربان جانور ذبح کران، تِم آسن ترٛےٚ ترٛےٚ کران، زٕ زٕ کران، ژور ژور کران، مگر رۄب فرماوان، عاملة ناصبة، واریاہ عمل کرن وٲلۍ، یِمن عمل کران کران ڈیکس چھُ توٚرمُت نشان، عمل کران کران کمرس چھُ گوٚمُت کوٚب، امہِ باوجود چھُ رۄب ونان، تصلى نارا حامية، واریاہ عمل کرن وٲلۍ چھِ تِم تھکاوٹہٕ باوجود کٔرِتھ دٲخل نارِ جہنمس۔ پروردگار رۄبہ، یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، سانٮ۪ن اولادن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ وجہ؟ یِمن کیازِ کرِ عملہِ باوجود داخل جہنم پروردگار؟ یِمن آسہِ نہٕ معرفت رب حٲصِل گٔمٕژ، یِمن آسہِ نہٕ معرفت رسول صلی اللہ علیہ وسلم حٲصِل گٔمٕژ، یِمن آسہِ نہٕ معرفت الاسلام حٲصِل گٔمٕژ۔ یِم آسن پران تہٕ مگر قرآن مجید ونان سورہ یوسفٕکۍ حوالہٕ، لڑایہِ بغٲر، جھگڑٕ بغٲر، فتنہٕ بغٲر، فساد بغٲر، بدأ الإسلام غريبا وسيعود، بدأ وسيعود غريبا كما بدأ۔ فرماوان، یہِ اسلام گژھِ بیٚیہِ اجنبی، یِتھ پٲٹھۍ یہِ گۄڈٕنیتھ اوس اجنبی، یِتھے پٲٹھۍ گژھِ بیٚیہِ اجنبی۔ یِتھ پٲٹھۍ یتھ اسلامس اوس نہٕ گۄڈٕ کٕہٕنۍ زانان، یِتھے پٲٹھۍ واتہِ بیٚیہِ وقت یتھ اسلامس زانن نہٕ اکثر لوٗکھ۔ پران آسن، ونان آسن، رضيت بالله ربا وبالإسلام دينا وبمحمد صلى الله عليه وسلم نبيا۔ میانیو عزیزو، تُہۍ تھٲیزیو غور، تُہۍ کٔرزیو بڑٕ توجہ یِمن میانٮ۪ن طالب علم الفاظن کُن۔ رۄب فرماوان، وما يؤمن أكثرهم بالله۔ سورہ یوسفٕکۍ حوالہٕ، واریاہ ٲسِن تِم یِمن دعویٰ، أسۍ چھِ رب العالمینس پٮ۪ٹھ ایمان، أسۍ چھِنہٕ رب العالمین مانان۔ یہِ کینٛژھا وننہٕ یِوان؟ مےٚ ؤنۍتو، أسۍ چھا رۄبس بغٲر بیٚیہِ کٲنٛسہِ عبادت کران؟ رۄب فرماوان، واریاہ ٲسِن دعویٰ کران، أسۍ چھِ رب العالمینس پٮ۪ٹھ ایمان تھاوان، أسۍ تہِ چھِنہٕ زانان رب العالمین وحدہ لا شریک، مگر رۄب دپان، یِہُنٛد دعویٰ چھُ اپُز یا رسول اللہ صلی اللہ علیہ۔ کٔژن ہُنٛد؟ کٔژن ہُنٛد؟ دۄن، ترٛٮ۪ن، ژورن، پانٛژن، شٮ۪ن، ٲٹھن، 10۔ وما يؤمن أكثرهم بالله إلا وهم مشركون۔ اکثریت ٲسۍ دعویٰ دارن ہٕنٛز، یِم دعویٰ ٲسِن کران، أسۍ چھِ رب العالمینس پٮ۪ٹھ ایمان تھاوان، أسۍ تہِ چھِ صُبحن 10 لٹہِ تہٕ 100 لٹہِ پران کیٛاہ؟ لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير۔ مگر رۄب فرماوان، یِہُنٛد دعویٰ ایمان، یِہُنٛد رۄبس پٮ۪ٹھ ایمان آسُن، یہِ چھُ اَڑلیوٚک، کمزور، نوتوان۔ یِم چھِ امہِ باوجود مشرکن اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ ہم کیٛاہ ٲسۍ ونان؟ گوٚبرۍ میٲنۍ تھٲیزیو یاد، اتھ اسلامس، اتھ عقیدس رٲچھ کرٕنۍ چھِ تُہنٛز تہٕ میٲنۍ اولین ذمہٕ دٲری، کیازِ اتھ عقیدس ژوٗرِ نِنہٕ وٲلۍ چھِ واریاہ وٕنکیٚنس۔ یوٚتام نہٕ یہِ عقیدٕ مستحکم تہٕ مضبوٗط کٔرِو تُہۍ پننِس یتھ مستقبلس، توٚتام کائناتس اندر امن و شانتی تہٕ ہدایت میلہِ نہٕ۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ ونان قرآن مجید۔ اگر خبر کۭژاہ عبادت آسہِ، اگر عقیدس منٛز آسہِ بگاڑ، اگر اعتقادس منٛز آسہِ فساد، خبر کۭژاہ عبادت ٲسِن، نہ دی قومس ہدایت پروردگار، نہ دی قومس امن پروردگار۔ امن خٲطرٕ تہِ چھُ لٲزمی چیٖز، گۄڈٕ گژھِ آسُن مسلمان صحیح العقیدہ۔ ہدایت خٲطرٕ تہِ چھُ لٲزمی چیٖز، گۄڈٕ گژھِ آسُن مسلمان صحیح العقیدہ، گۄڈٕ گژھِ آسُن أمِس اعتقاد درست، یُس اعتقاد ہیٚچھناونہِ آو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ پوٚر مےٚ سورہ صاد، وۄنۍ چھُ پرُن سورہ یونس یورٕ گٔژھِتھ۔ کیٛاہ چھُ پرُن؟ سورہ یونس چھُ یورٕ گٔژھِتھ پرُن، ییٚلہِ ہُمن ٲسۍ ونان، تُہۍ کیٛازِ چھِو رۄب ترٛٲیِتھ یِمن نذرِ نیاز چڑھاوان، یِم منٛزٕ انان، یِم درمیان دار ٹھہراوان؟ تُہۍ کیٛازِ چھِو یِہٕنٛز عبادت کران؟ تِم کیٛاہ ٲسۍ ونان؟ ما نعبدهم إلا ليقربونا إلى الله زلفى۔ تۄہہِ چھِ غلط فہمی یِتھ پٲٹھۍ اَسہِ چھِ وَنان۔ أسۍ نہ سا چھِ یِمن منٛگان، أسۍ نہ سا چھِ یِمن عبادت کران۔ یِہوٚے جواب اوس تِمن ہُنٛد، یِمن قرآنِ مجیدن ووٚن، تۄہہِ چھُو نہٕ اعتقاد درست۔ مایکہِ کیٛاہ کرِ، کیٛاہ نہٕ کرِ، تُہۍ روٗزِو مےٚ کُن توجہ۔ اللہ تعالیٰ ہن چھِ مےٚ مایِک دِژمٕژ ٹھیٖک، انشاءاللہ۔ تۄہہِ چھَنہٕ غم بَرُن کینٛہہ، یہِ چَلہِ انشاءاللہ۔ تِمن ییٚلہِ وَننہٕ اوس یِوان، تُہۍ کیٛازِ چھِو رب العالمینس بغٲر یِمن پنُن پان کران نذر و نیازس اندر پیش، دُعاہس اندر پیش، منگنس اندر پیش، درمیان دار پیش؟ تِم کیٛاہ ٲسۍ وَنان؟ ما نعبدهم إلا ليقربونا إلى الله زلفى۔ از تہِ وٕچھِو، یِہوٚے جواب چھےٚ دِنہٕ یِوان، دَپان، أسۍ چھِنہٕ یِہٕنٛز عبادت کران، البتہ یِم چھِکھ أسۍ منٛزٕ اَنان اَمہِ موٗجوٗب، اَسہِ چھَنہٕ تِژھ عبادت کینٛہہ، نہ چھِ اَسہِ تیُتھ تقویٰ کینٛہہ، نہ چھِ اَسہِ تِژھ طہارت کینٛہہ، نہ چھِ اَسہِ تیوٗت رب العالمین سُنٛد قرب حٲصِل کینٛہہ۔ یِم چھِ أسۍ اَمہِ موٗجوٗب یِہٕنٛز عبادت کران، یِم چھِ أسۍ اللہ تعالیٰ ہس وسیلہ انان، یِہنٛدے ذٔریعہٕ چھِ سٲنۍ مثل واتان کوٚت؟ در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ مگر عزیزو گوٚبرو، میانیو ماجو، میانیو کوریو، میانیو بزرگو، رب العالمینن کوٚر اتھ اعتقادس نفی۔ رب فرماوان، یِمن ؤنِو تُہۍ، یِم مےٚ منٛگنہِ چھِ درٛامٕتۍ، یِمن ؤنِو تُہۍ، یِم مےٚ مدد ژھارنہِ چھِ درٛامٕتۍ، یِمن ؤنِو تُہۍ، یِم مےٚ نذر و نیاز چڑھاونہِ چھِ درٛامٕتۍ، یِمن ؤنِو تُہۍ، یِمن دعویٰ چھُ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک و لہ الحمد وہو علی کل شیء قدیر۔ یِمن ؤنِو تُہۍ، رب العالمین چھُ دپان، ییٚلہِ تُہۍ اللہ تعالیٰ ہس منٛگن وٲلۍ بٔنِو، منٛگنس اندر چھُنہٕ اللہ تعالیٰ ہن زانٛہہ تہِ یہِ چیٖز کوٚرمُت پسنٛد کہِ تُہۍ ترٛٲیِو پانس تہٕ ربس درمیان بیٚیہِ کانٛہہ درمیان دار۔ رب العالمینن چھُ اعلان کوٚرمُت، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ یِم چھِ حض پرٛژھان، یہِ کوٚر تِمو سوال، یہِ کوٚر عربہٕ کیو سوال۔ سوال کٔمِس کوٚرُکھ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أَرَبُّكَ قَرِيبٌ أَمْ بَعِيدٌ؟ چون رب چھُ حض قریب کِنہٕ چون رب چھُ دوٗر؟ اگر دوٗر چھُ، تیٚلہِ دِموس أسۍ بڑِ بڑِ ناد۔ اگر قریب چھُ، تیٚلہِ کرو أسۍ پنُن پان لۄتہِ لۄتہِ پیش۔ اگر دوٗر چھُ، تیٚلہِ کرو درمیان دار پیش۔ اگر نزدیٖک چھُ، تیٚلہِ کرو پانے پنٕنۍ مثل بارگاہِ الہیس منٛز واتناونُک کردار پیش۔ یِمو کوٚر سوال تہٕ جواب سوٗز ربِ کائناتن، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ یِم چھِ حض مےٚ متعلق پرٛژھان، بہٕ چھُس پننِس بندس قدرت سۭتۍ، علمہٕ سۭتۍ، کمالہٕ سۭتۍ، جمالہٕ سۭتۍ، جلالہٕ سۭتۍ سٮ۪ٹھاہ زیادٕ قریب۔ کوٗتاہ قریب؟ رب العالمین فرماوان، أُجِيبُ دَعْوَةَ الدَّاعِ بہٕ چھُس ناد دِنہٕ وٲلۍ سُنٛد ناد بوزان، اذا دعان، ییٚلہِ سُہ منٛگن وول چھُ بنان در دربارِ حضرت اللہ، ییٚلہِ سُہ میانہِ دربار منٛگن وول چھُ بنان۔ خاتوٗنہ آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، مےٚ گوٚو خاندار قسم کھٮ۪وان۔ تتہِ اوس قسمُک طریٖقہٕ، یِتھ پٲٹھۍ ییٚتہِ تہِ چھِ واریاہ جاہلیتس منٛز آسنہٕ پتہٕ تمہِ انداز قسم کھٮ۪وان کہِ تِم چھِ بعضے پننِس رشتس اندر درٛاڈ لبان۔ تِمن تہِ اوس رٮ۪واج، تِم ییٚلہِ پننہِ خاندارنہِ قسم کھیٚیہِ ہن، تِم ٲسۍ ونان، انت علی کظہر امی۔ چٲنۍ پیٖٹھ چھِ مےٚ تِژھٕے زن چھِ مےٚ ماجہِ ہٕنٛز پیٖٹھ۔ ییٚلہِ امہِ انداز تِم قسم ٲسۍ کھٮ۪وان، تمہِ پتہٕ ٲس تِمن پٮ۪ٹھ خاندارِنۍ گژھان حرام۔ کیٛاہ ٲس گژھان؟ حرام۔ أکۍ صاحبن تہِ کھیوٚو امے انداز پننہِ خاندارنہِ قسم۔ مگر یہِ خاندارِنۍ آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ خاندارن حض ووٚن یِتھ پٲٹھۍ، مےٚ ؤنِو مسلہٕ جواب۔ پیغمبر کریم صلی اللہ علیہ وسلم ووٚنُس، عربہٕ کہِ رٮ۪واج مطابق گٔیکھ ژٕ پننِس خاندارس پٮ۪ٹھ حرام۔ کیٛاہ گٔیکھ؟ حرام۔ یہِ چھُ ونان، مےٚ چھِ لۄکٕٹۍ بچہِ، پانہٕ چھَس بہٕ بُجرس کُن، خاندار تہِ چھُ بُجرس اندر۔ کانٛہہ وۄتھان نیرِ نہ، اسہِ لگن دکہٕ تہٕ دٲلۍ۔ خاندار تہِ چھُ بُجرس منٛز، بہٕ تہِ چھَس بُجرس کُن، مگر اولاد چھِ نافہم، اولاد چھِ لۄکچارس منٛز لۄکٕٹۍ، نو عمر۔ اسہِ لگن بڑٕ بٲژن دکہٕ دٲلۍ۔ کانٛژھا وۄتھان نیرِ نہ حض؟ کینٛژھا ؤنِو حض اتھ مسلہٕ جواب یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم صلی اللہ علیہ وسلم چھِس ونان، اتھ سوالس چھُ یُتُے جواب، یہِ ونن وول خاندار چھُنہٕ پننہِ خاندارنہِ نزدیٖک گژھنس منٛز کُنہِ قٕسمٕچ کانٛہہ تہِ اتھارٹی لبان۔ ژٕ گٔیکھ پننِس خاندارس پٮ۪ٹھ حرام، ژٕ گٔیکھ پننِس خاندارس پٮ۪ٹھ حرام۔ یِتھ پٲٹھۍ از تہِ چھِ واریاہ کمزور مرد بعضے ونان پننہِ خاندارنہِ، مےٚ چھکھ بیٚنہِ، مےٚ پٮ۪ٹھ چھکھ ژٕ تِژھٕے زن چھکھ مےٚ پنٕنۍ بیٚنہِ وغیرہ۔ امہِ پتہٕ چھِ تِم یِوان مولوی صٲبن نِش، تمہِ پتہٕ چھِ بعض اوقاتن اندر تِم کمزور پنُن کردار دِوان پیش کٔرِتھ۔ تِم چھِ دپان، وۄنۍ ہسا کرٕ بہٕ اتھ سلسلس اندر کینٛژھا نذر و نیاز تہٕ بہٕ گژھٕ آزاد۔ مگر تِمن چھنہٕ پتہ یِمن کوٗتاہ چھُ واریاہ زیادٕ اسلام نالان تہٕ غضبناک گژھان، ییٚمہِ ساتہٕ یِم یِم الفاظ چھِ پیش کران۔ تہٕ یتھ آیتس منٛز دیُت اللہ تعالیٰ ہن پتہٕ یِتھِس ہِوِس قسمس جواب۔ اتھ چھِ ونان أسۍ آیتِ ظہار۔ کیٛاہ چھِس ونان؟ یا قانونِ ظہار۔ یہِ خاتوٗن چھِ بار بار اصرار کران در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، میٲنِس مسلس دِیِو جواب، اسہِ لگن نتہٕ بڑٕ بٲژن دکہٕ تہٕ دٲلۍ، أسۍ گژھو انتہٲیی زیادٕ کمزور لمحات لبن، اگر نہٕ سٲنِس مسلس جواب دِیِو۔ رسول اللہ صلی اللہ علیہ وسلم چھِس فرماوان، چٲنِس مسلس چھُ یِہوٚے جواب۔ امہِ پتہٕ چھُ اللہ بدر گوٚو برتر أمِس خاتوٗنہِ ہٕنٛدِس مسلس سوزان جواب۔ امام بخاریَن چھُ باب گوٚنڈمُت بروایتِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ بابس چھُ ناو، بابس چھِ عبارت گنڈنہٕ آمٕژ، الحمد للہ الذی، تمام قسمٕکۍ تعریف شوٗبن تٔمِس ذاتِ اقدسس، الذی سمع الاصوات۔ بہٕ ٲسٕس ییٚتھۍ حُجرس اندر، یتھ حُجرس اندر یہِ خاتوٗن ٲس پنُن مسلہٕ کران بیان۔ مےٚ تُہنٛزِ ماجہِ توٚر نہٕ مسلہٕ فِکرِ، یہِ کیٛاہ چھِ بیان کران۔ البتہٕ وُچھِم یہِ کُنہِ ساتہٕ پنٕنۍ آواز تیزٕے پہم کران پیش۔ نہ حض میٲنِس مسلس دِیِو جواب، نہ حض میٲنِس مسلس دِیِو جواب۔ شوٗبٮ۪ن مےٚ تعریٖف عرشِ مجیٖد کِس آغس، تُہنٛزِ ماجہِ توٚر نہٕ أتھۍ حُجرس منٛز آسنہٕ باوجوٗد فِکرے، یہِ خاتوٗن کیٛاہ مسلہٕ گٔے بیان کران۔ مگر تعریٖفن قٲبِل چھُ رب العالمین سٕنٛز ذاتِ مُبارک، ییٚمۍ ستن آسمانن پٮ۪ٹھ کنۍ عرشس منٛز سوٗز أمۍ سُنٛد مسلہٕ تہٕ عرشہِ پٮ۪ٹھ سوٗزنس اتھ مسلس جواب۔ قد سمع الله قول التي تجادلك في زوجها وتشتكي إلى الله۔ بہٕ حض ونَے اتھ مسلس جواب یا رسول اللہ صلی اللہ علیہ وسلم۔ بتحقیق بوٗز رب العالمینن تٔمِس خاتوٗنہِ ہُنٛد فریاد، یۄس خاتوٗن پننِس گرٕ بٲژ سُنٛد مسلہٕ ہٮ۪تھ آیہِ تُہنٛدِس دربارس اندر۔ ییٚلہِ نہٕ أمِس مسلس میوٗل جوابٕے، أمۍ جوٗڑ أتھۍ حُجرس اندر پنُن رشتہٕ کٔمِس سۭتۍ؟ با حضرت اللہ جل جلالہ جل شانہ۔ رب العالمینن سوٗز عرشہِ پٮ۪ٹھ أمۍ سٕنٛدِ مسلُک جواب۔ جواب کیٛاہ سوٗزُن؟ یُس ییٚتہِ اور یُتھ ہیوٗ قسم کھٮ۪نہٕ وول بنہِ، تٔمِس چھِ ترٛےٚ آپشن تھاوان ربِ کائنات۔ گۄڈٕنیُک آپشن چھُ أمِس ربِ کائنات ونان، یِتھِس صاحبس چھِ 2 رٮ۪تھ تھاوٕنۍ برابر روزٕ۔ کٔژ رٮ۪تھ؟ 2 رٮ۪تھ تھاوٕنۍ برابر روزٕ۔ اگر نہٕ 2 رٮ۪تن روزٕ تھاونُک طاقت، تیٚلہِ چھُس کرُن اکھ غلام آزاد۔ تیٚلہِ چھُس کرُن اکھ غلام۔ اگر نہٕ اکھ غلام آزاد کرنُک چھُس طاقت، تیٚلہِ چھِ أمِس 60 مسکیٖن کھیاوٕنۍ۔ کٔژ مسکیٖن؟ امہِ پتہٕ ہیٚکہِ یہِ قسم کھٮ۪نہٕ پتہٕ پننہِ خاندارنہِ قریب گٔژھِتھ، پننہِ خاندارنہِ جاہلیتس اندر، ان پڑھگی اندر، تشددس اندر یہِ ونن والیو، ژٕ چھکھ مےٚ بیٚنہِ، زن چھی ہم موج، زن چھی ہم کوٗر، یُتھ قسم کھٮ۪نہٕ وول تھایہِ یاد، یوٚتام نہٕ یہِ 2 رٮ۪تن روزدر روزِ، یوٚتام نہٕ یہِ أکِس غلامس کرِ آزاد، یوٚتام نہٕ یہِ 60 مسکیٖنن کھیایہِ، توٚتام چھَنہٕ أمۍ سٕنٛدِ خٲطرٕ یہِ خاندارِنۍ حلال۔ مگر عائشہ رضی اللہ تعالیٰ عنہا کرن بیان، شوٗبٮ۪ن نہٕ تعریٖف عرشِ مجیٖد کِس آغس، تُہنٛزِ ماجہِ توٚر نہٕ فِکرے اتھ حُجرس منٛز آسنہٕ باوجوٗد یہِ بُڈٕ موج کیٛاہ مسلہٕ گٔے بیان کران، مگر عرشہِ وٲلِس توٚر عرشہِ پٮ۪ٹھ یہِ مسلہٕ فِکرِ، لہذا چھو موج ونان، أمۍ سٕے عرشہِ وٲلِس سۭتۍ جوٗڑِو پنُن رشتہٕ مستحکم تہٕ مضبوٗط۔ مگر از کیٛاہ حالت چھِ؟ بدأ الإسلام غريبا وسيعود غريبا كما بدأ۔ یہِ اسلام آو تہِ اجنبی حالتس اندر، اسلام اجنبی۔ دوٗراونہٕ یِن امہِ عقیٖدٕ نِش لوٗکھ، دوٗراونہٕ یِن سنتِ مبارکو نِش لوٗکھ، دوٗراونہٕ یِن اسلام کہِ روح نِش مسلمان۔ یِمن آسہِ سُہ اسلام یِوان پیش کرنہٕ یُس نہٕ ہوو تہٕ بوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، مگر فطوبى للغرباء۔ پروردگار کرکھ نہ أسۍ ییٚتہِ جماعتس اندر شامل۔ فرماوان مرحبا، فرماوان مبارک، فرماوان خوشی ٲسِن تِمن، مسرت ٲسِن تِمن، شادمٲنی ٲسِن تِمن، یِم اتھ زمانس اندر تہِ آسن لوٗکن اصل اسلامس سۭتۍ جوڑان۔ فطوبى للغرباء۔ مبارک ٲسِن تِمن یِم امہِ ساتہٕ غریٖب کٔرۍ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمس اندر چھُ یُتُے حدیث مبارک۔ کوٚتامتھ؟ گوٚبرۍ تھاوان، جوان تھاوان یاد۔ بدأ الإسلام غريبا وسيعود غريبا كما بدأ فطوبى للغرباء۔ مسلمس اندر چھُ یُتُے۔ ییٚلہِ تُہۍ بیٚیہِ ہن امہِ حدیث سۭتۍ چھُو زانٕنۍ، تیٚلہِ چھُو تۄہہِ پرُن امہِ پتہٕ سنن ترمذی۔ کیٛاہ چھُ پرٕنۍ؟ سنن ترمذی۔ اوے چھُ پرُن ضروٗری، اوے چھُ ہیٚچھُن ضروٗری۔ ییٚلہِ بیان کوٚر محمد رسول اللہ، فطوبى للغرباء، شاباش، مرحبا، خوشی، مسرت، شادمٲنی، مبارک تِمن یِم غربا۔ سنن ترمذی کہِ حوالہٕ، قیل یا رسول اللہ صلی اللہ علیہ وسلم، ومن الغرباء؟ غربا کم گٔے؟ فرمووُکھ، الذین یصلحون اذا افسد الناس۔ یِم لُکن آسن فساد کِس زمانس منٛز اصلاح کران، ییٚمہِ ساتہٕ عقیدٕ آسہِ بگاڑس منٛز، ییٚمہِ ساتہٕ سنت آسہِ بدعتس منٛز یِوان پیش کرنہٕ، ییٚمہِ ساتہٕ اخلٲقی انحطاط آسہِ، ییٚمہِ ساتہٕ اسلٲمی ثقافت تہٕ تمدن آسہِ دم توڑان، اکھ جماعت نیرِ، یِم اسلٲمی تمدنس تہٕ ثقافتس سۭتۍ، اسلٲمی اخلاقس سۭتۍ اور توحید و سنت کِس عظیم پیغامس سۭتۍ مسلمانن ہُنٛد رشتہٕ آسن مضبوط کران۔ اکھ جماعت دیُت مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ از چھُ اسلام کِس ناوس پٮ۪ٹھ، اللہ تعالیٰ بچٲیِن تمہِ نِش، شرک پھہلاونہٕ یِوان، اسلام کِس ناوس پٮ۪ٹھ بدعت پھہلاونہٕ یِوان، اسلام کِس ناوس پٮ۪ٹھ اخلٲقی انحطاطُک انتہا نظرِ یِوان۔ یِم امہِ ساتہٕ صحیح عقیدٕچ رہنمٲیی کرن، یِم امہِ ساتہٕ ییٚلہِ بدعاتن ہُنٛد آسہِ انتہا دور دور، بدعتی آسہِ یِوان زاننہٕ، یہِ گوٚو اسلام۔ از چھُنہٕ بدعت وۄنۍ بدعت باسان، باسان چھا؟ از چھِ بدعتس یِوان یتھ پیٖڑِس پٮ۪ٹھ مذموم دلیل پیش کرنہٕ۔ از چھِ شرکس یتھ پیٖڑِس پٮ۪ٹھ یِوان مذموم دلیل پیش کرنہٕ۔ مگر فرمووُکھ، اکھ جماعت روزِ، لا تزال طائفة من أمتي ظاهرين على الحق لا يضرهم من خذلهم حتى يأتي أمر الله۔ ضرور روزِ اکھ جماعت کائناتس اندر۔ ربس ؤنِو، پروردگارا، اسہِ کر تٔتھۍ جماعتس اندر شمار۔ پروردگارا، سٲنۍ اولاد جُڑُکھ أتھۍ جماعتس سۭتۍ۔ پروردگارا، اسہِ تھاو أتھۍ جماعتس سۭتۍ رشتہٕ مستحکم تہٕ مضبوط۔ اگر یژھان چھُو سٲنۍ یہِ مستقبلٕچ پوُد گژھِ بچِنۍ، تیٚلہِ چھُ ضروٗرت یُس یہِ اسلام تۄہہِ نِش تہٕ مےٚ نِش امانت ترٛوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن، یہِ اسلام چھُ تٔتھۍ صوٗرتس اندر یتھ أسۍ ونان چھِ علی منہج السلف۔ گوٚبرۍ تھاوان یاد، أسۍ چھِنہٕ کتاب و سنت یوت ونان، أسۍ چھِ ونان کتاب و سنت کٔرِو لُکن نِش پروپگیٹ علی منہج السلف۔ قرآنٕے پرن پیٖڑِس پٮ۪ٹھ، حدیثٕے پرن پیٖڑِس پٮ۪ٹھ، مگر انٹرپریٹیشن آسہِ تمہِ انداز، تاویل آسہِ تمہِ انداز یۄس نہٕ سلف الصالحینن سۭتۍ رلان آسہِ۔ لوٗکھ آسن کتاب و سنت بوزنہٕ پتہٕ اسلامس متعلق سُہ کریکٹر دِوان پیش کٔرِتھ، سُہ اعتقاد دِوان پیش کٔرِتھ یُس نہٕ سلف الصالحینن نِش نظرِ چھُ یِوان۔ اتھ کیٛاہ وجہ آسہِ؟ کتاب و سنت آسہِ نہٕ علی منہج السلف یِوان پیش کرنہٕ، حدیث مبارکس آسہِ تاویل یِوان کرنہٕ، قرآن مجید کِس آیتس آسہِ غلط تاویل یِوان کرنہٕ، ییٚمہِ سۭتۍ زن پننہِ شرکس بدعتس آسہِ دلیل یِوان دِنہٕ۔ مگر مسلمان چھِ ییٚمہِ کتھِ خٲطرٕ ذمہ دار۔ یِم جوڑن پننِس مستقبلس تتھ منہجس سۭتۍ۔ از چھِ یہِ فکر تہٕ یہِ سنجیدگی تہٕ حساسیت سانٮ۪ن گرن منٛز واریاہ زیادٕ کمزور نظرِ یِوان۔ نیٚچوٗ گژھِ کمپیٹیٹو ایگزام کالِفاے کرُن، نیٚچوٗ گژھِ رۄپیس 2 لچھ تنخواہ نیُن، پتہٕ تٔمِس منہج سلف معلوم ٲسۍتن یا۔ مول چھُ خۄش، مےٚ حظ چھِ ترٛےٚ بچہِ، الحمدللہ ترٛٮ۪شوَے چھِ فارنس منٛز سیٹل۔ کتہِ چھِ سیٹل؟ فارنس منٛز۔ مےٚ چھِ أکسٕے متعلق غم۔ یُس یہِ داریل مےٚ نیٚچوٗ چھُ، أمی یوت چھُس بہٕ پریشان کوٚرمُت۔ اَمہِ بغٲر چھِ مےٚ زٕ، اکھ چھُ امریکہس اندر، بیٛاکھ چھُ روٗسس اندر۔ تِم چھِ الحمدللہ فارنس منٛز سیٹل۔ تِمن چھِ 2-2 لچھ رۄپیہِ تنخواہ، بیٚیہِ چھِ فلیٹ پنُن۔ مگر ییٚمِس نیٚچوِس متعلق چھُس بہٕ پریشان، کیازِ یہِ لوٚگ زیادٕ پہمتھ مسجدن کُن، بیٚیہِ یِمن درسن کُن، بیٚیہِ یِمن اجتماعاتن کُن۔ ییٚمِس متعلق چھُس پریشان، ہُمن متعلق چھُم دِل مطمئن، تِمو کوٚرُے کینٛہہ۔ پتہٕ تِمن دوٗر ٲسۍتن لٲگِتھ، کٔڑ ٲسۍتن لٲگِتھ، پتہٕ تِمن نماز ٲسۍتن، پتہٕ تِمن قرآنِ پاکٕچ علمیت ٲسۍتن، پتہٕ تِمن ریش ٲسۍتن، پتہٕ تِمن فجر ٲسۍتن، ظہر ٲسۍتن، عصر ٲسۍتن، مغرب ٲسۍتن، عشاء ٲسۍتن، یہِ چھَنہٕ مٲلِس فِکِر کینٛہہ۔ مٲلِس چھِ صرف فِکِر، کیازِ از چھُ مول تہِ تہٕ نیٚچوٗ تہِ مادی طور غلام۔ مادی طور کیٛاہ چھِ؟ أسۍ چھِ مادی طور غلام۔ تٔمۍ سٕنٛدۍ نیٚچوِس چھُ ریکارڈ، آنر تہٕ ریسپیکٹ، یُس مٲلِس ریٚتۍ رۄپیہِ 80,000، 90,000، 50,000 صدرِ چندس ترٛایہِ۔ تٔمِس نیٚچوِس چھُ گرس منٛز سٮ۪ٹھاہ عزت و وقار۔ یُس نیٚچوٗ ریش تھاون وول بنیو، گۄڈو ہیوٚر یزار تھاون وول بنیو، درسِ قرآنس تہٕ درسِ حدیثس بیہنہٕ وول بنیو، أمِس چھِ بعضے رشتہٕ دار تہِ نِچہِ نظرے وٕچھان، نسا یہِ لوٚگُے زیادٕ پہمتھ یتھ مسجد کُن، ہُم بٲے وٲتِس فارنس منٛز تہٕ مگر یہِ روٗد ییٚتہِ کمزور تہٕ نوتوان۔ أمِس مٲلِس چھُ خیال، شاید چھِ مےٚ ہُمن دۄن متعلق کینٛہہ تام میلن وول۔ یہِ چھِ غلط فہمی۔ اگر 3 رٮ۪تن یہِ بچہِ درسگاہ یی نہٕ کینٛہہ، مٲلِس چھَنہٕ فِکِر کینٛہہ، مگر اگر اکھ کلاس باٹنی گوٚو أمِس مِس، زولجی گوٚو مِس، فزکس گوٚو مِس، یہِ چھُنہٕ مٲلِس برداش کینٛہہ۔ یہِ 6 رٮ۪تن نٮ۪ماز پٔرتن یا متہٕ پٔرتن، یہِ 6 رٮ۪تن تلاوت کٔرتن یا متہٕ کٔرتن، یہِ 6 رٮ۪تن درسِ قرآنس بِہتن یا متہٕ بِہتن۔ أمِس چھِ یہِ ڈیٖل تہٕ رۄخصتی دِژمٕژ۔ مےٚ کیٛازِ ووٚن مادی طور چھُ غلام؟ مادی طور چھُ ییٚمہِ موٗجوٗب غلام، لڑکس تہٕ لڑکی تہِ چھِ پتہ، مےٚ چھُ گرس منٛز عزت تہٕ وقار تیٚلہِ، ییٚلہِ بہٕ فلٲنۍ ایگزام کالِفاے کرٕ، پتہٕ مےٚ سورہ فاتحہ تٔگتن پرُن یا متہٕ تٔگتن پرُن، پتہٕ مےٚ سورہ بقرہ تٔگتن پرُن یا متہٕ تٔگتن پرُن، پتہٕ مےٚ مٲلِس جنازٕ تگیٛاہ پرُن یا نہ تگیٛاہ پرُن۔ مےٚ چھُ گرس منٛز عزت، ییٚلہِ بہٕ فلٲنۍ ایگزام کالِفاے کرٕ، فستٲنۍ ایگزام کالِفاے کرٕ۔ گرس منٛز چھُس بہٕ مُسلمان گرُک لڑکہٕ، مگر عملی طور چھُنہٕ میٲنِس گرس منٛز اسلام پھلن تہٕ پھوٗلن۔ میٲنِس گرس منٛز چھُ ییٚمے حدیث مبارکُک مصداق یہِ اسلام، بدأ الاسلام غریبا وسیعود غریبا کما بدأ۔ بیٚیہِ گژھِ سانٮ۪ن گرن منٛز اسلام غریب۔ از چھُ سانٮ۪ن گرن منٛز صرف اسلامٕے یوت غریب۔ موبایلس چھِ 3000 رۄپیہِ ریچارج رٮ۪تس، گرس خرچہِ 100 رۄپیہِ چھِ درسگاہس یِوان دِنہٕ، یہِ تہِ چھُنہٕ کنٹِنیوسلی گرٕ وول دِنہٕ خٲطرٕ تیار۔ اگر ریچارجس 1 گھنٹہٕ لیٹ گوٚو، ترٛیٚیہِ لٹہِ چھُ ریچارج وٲلِس یِوان فون کرنہٕ، ہے محمد رفیق، ہے گھنٹہٕ گوٚوُے ژےٚ ریچارج ونان، ترٛاو، ژےٚ ترٛووتھٕے نہٕ۔ یہِ چھُ یِہوٚے پاگل ہیوٗ گژھان، 1 گھنٹس گوٚو ریچارج لیٹ، 1 گھنٹس گوٚو ریچارج۔ اگر 1 گھنٹس ریچارج گژھِ ڈِلے یا لیٹ، موج تہِ چھِ پاگل گژھان، زن مول تہِ چھُ پاگل گژھان، نیٚچوٗ تہِ چھُ پاگل گژھان، کوٗر تہِ چھِ پاگل گژھان۔ ادٕ یہِ نیٚچوٗ متہٕ کٔرتن ؤری کِس ؤریس، رمضان پٮ۪ٹھ رمضان تام کٔرتن یہِ تلاوت، نہ چھُ مےٚ یِوان کنس کشُن، نہ چھُ ژےٚ یِوان کنس کشُن۔ مگر ییٚلہِ پگاہ قیامت بپا گژھِ، وقت ہیوٚتُن قریب واتُن، تُہۍ تھٲیزیو یِمن الفاظن کُن توجہ۔ یہِ نیٚچوٗ ونہِ، ییٚلہِ أمِس رۄب دپہِ، "ژٕ کیازِ اوسُکھ یُتھ؟ ژٕ کیازِ اوسُکھ نہٕ نماز پران، تلاوت کران، درسِ قرآنس بیہوان؟" یہِ کیٛاہ وَنہِ؟ "إنا أطعنا سادتنا وكبراءنا۔" بہٕ پوٚکُس گرِکٮ۪ن زِٹھٮ۪ن پتہٕ پتہٕ۔ تتہِ اوس سونٛچ زِٹھنٕے یِہوٚے۔ تِم ٲسۍ دپان، اسلام گوٚو ثانوی۔ اسلام کیٛاہ گوٚو؟ سیکنڈری۔ اسلام کیٛاہ گوٚو؟ گۄڈٕ کیٛاہ چھُ ضروٗرت؟ گۄڈٕ کیٛاہ چھُ ضروٗرت؟ مال۔ گۄڈٕ کیٛاہ چھُ ضروٗرت؟ دولت۔ گۄڈٕ کیٛاہ چھُ ضروٗرت؟ دینار۔ گۄڈٕ کیٛاہ چھُ ضروٗرت؟ درہم۔ بہٕ چھُس گرِکیوٕے اتھ چیٖزس کُن، اتھ فکرِ کُن لوگمُت۔ ژٕ پرٛژھ میانٮ۪ن زِٹھٮ۪ن، فأضلونا السبيلا۔ یہِ نیٚچوٗ تہٕ کوٗر گٔے نہٕ گُمراہ پانہٕ کینٛہہ، أمِس گُمراہ کرنس منٛز چھِ گرِکۍ سرپرست ذمہٕ دار، گرِکۍ زِٹھۍ۔ یِمو زِٹھیو چھِ مےٚ یِہوٚے فکر دِژمٕژ، یِمو چھَنہٕ مےٚ اسلٲمی فکر دِژمٕژ۔ امام احمد ابن حنبل چھُنہٕ ہنٛگہٕ منٛگہٕ امام احمد ابن حنبل بنیومُت۔ تٔمِس کۭتیٛاہ حدیث ٲسۍ حفظ؟ 5 لچھ احادیث۔ کۭتیٛاہ حظ؟ کٔمِس؟ امام احمد ابن۔ ساروی کھۄتہٕ زیادٕ یتھ کتابہِ منٛز احادیث چھِ درج، سۄ کۄس چھِ؟ مسند۔ بخاری شریفس منٛز چھِنہٕ تیٖتیٛاہ حدیث کینٛہہ، نہ چھِ مسلم شریفس منٛز، نہ چھِ کتب ستہس منٛز۔ ساروی کھۄتہٕ زیادٕ حدیث چھِ کتھ منٛز؟ مسند احمدس منٛز۔ مگر یہِ اوس 5 وُہرٕے، 4 وُہرٕے یتیٖم۔ أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ مگر أمِس ٲس سحرن موج نِوان لۄکچارس منٛزٕے مسجد، بیٚیہِ ٲسٕس گژھان سۭتۍ سحرس۔ کوٚتامَتھ؟ کوٚتامَتھ؟ پتہٕ ٲسٕس پرٛاران یوٚتام امام احمد ابن حنبل فجر ادا، پتہٕ ٲسٕس واپس گرٕ۔ تیٚلہِ بنیو امام احمد ابن حنبل۔ ییٚتہِ چھِ 17 وُہرِس لڑکس ونان موج، اگر مول تُلٮ۪س تہِ، گۄڈٕ چھُنہٕ آز بوہران سحرس تُلنسٕے پننِس نیٚچوِس، تیُتھ چھُ ہٲبتھ نیٚچوِ سُنٛد۔ خبر مُش ژھٕنیا اورٕ، خبر اورٕ ٹھۄل ژھٕنیا، خبر اورٕ تھاپڑ ژھٕنیا۔ بہٕ تہِ چھُس نہٕ بوہران اولادس وننسٕے، ژٕ تہِ چھُکھ نہٕ بوہران اولادس وننسٕے۔ ییٚتہِ اوس محمد رسول اللہ صلی اللہ علیہ وسلم سحرس گژھان حضرت علیس تہٕ حضرت فاطمہ رضی اللہ عنہا و رضی اللہ عنہس کتھنس دروازس پٮ۪ٹھ کھڑا۔ قم یا علی اقم الصلاۃ۔ علی گوٚبرا رضی اللہ تعالیٰ عنہ، سحر وقت ووت، توٚتام نیر نہٕ چانہِ دروازٕ نِش محمد رسول اللہ صلی اللہ علیہ وسلم، یوٚتام نہٕ ژٕ بیدار گژھکھ۔ میانیو عزیزو، میانیو شفیقو، ییٚمِس بٔڑِس سرپرستس کرِ یہِ نیٚچوٗ مقدم، یہِ کوٗر مقدم، دپٮ۪س، یہِ چھُ گمراہ کرنس منٛز برابر ذمہٕ دار کُس؟ میون مول تہٕ میون سرپرست۔ وۄنۍ یِمو سرپرستو بہٕ أتھۍ مٲدی فکرِ کُن لوگُس۔ ربنا آتهم ضعفين من العذاب۔ یِمن تسکوٹ سٕنٛدٮ۪ن سرپرستن کر دۄگنہٕ عذاب۔ کیٛاہ کرٮ۪کھ؟ گیا وۄنۍ دۄگنہٕ عذاب۔ ولعنهم لعنا كبيرا۔ یِمن تسکوٹ سٕنٛدٮ۪ن زِٹھٮ۪ن سرپرستن، یِمن کر بٔڑِس لعنتس منٛز جاے۔ کتھ منٛز؟ یہِ کُس کرِ؟ یہِ کرِ لۄکُٹ دُعا۔ کٔمِس؟ بٔڑِس۔ کیٛازِ کرٮ۪س؟ ییٚلہِ نہٕ بٔڑۍ أمِس اسلٲمی فکر آسہِ دِژمٕژ۔ امے خٲطرٕ چھِ جامع اہل حدیث بڈرو، امے خٲطرٕ چھُ تحصیل، امے خٲطرٕ چھُ حلقہٕ، امے خٲطرٕ چھُ ضلعہٕ، امے خٲطرٕ چھُ مرکز۔ یُتھ نہٕ کٲنٛسہِ خیال آسہِ جمعیت اہل حدیثٕچ 10 رۄپین ہٕنٛز ممبرشپ ژٹہٕ بہٕ 3 وُہٕرۍ، مےٚ لوٚب جنتی سرٹیفکیٹ۔ یُتھ نہٕ کٲنٛسہِ خیال آسہِ رفع الیدین تہٕ آمین بالجہر کوٚر مےٚ، بہٕ چھُس جنتُک ڈیٖڈ وان۔ امہِ پتہٕ بہٕ پننٮ۪ن یِمن گرِکٮ۪ن دیٖن ونہٕ یا نہ ونہٕ، نیٚچوِس ونہٕ یا کورِ ونہٕ، امہِ پتہٕ بہٕ یہِ مستقبل پانس سۭتۍ اننہٕ درسگاہس اندر یا نہ اننہٕ، أمِس آسہِ خیال پننہِ جایہِ، بس مےٚ توٚگ رفع الیدین تہٕ آمین بالجہر کرُن، بہٕ چھُس جنتُک ڈیٖڈ وان ظٲہرن۔ پتہٕ أمۍ سٕنٛدِس نیٚچوِس ونان، ہے، 40 ؤرین چھے مٲلۍ یتھ جماعتس خدمت کٔرمٕژ۔ کٔژن ؤرین؟ سُہ اوسُے مُتوٲلۍ پننہِ وقتہٕ مسجد شریفس۔ از چھِ أمِس 40 وُہٕرۍ مُتوٲلۍ سٕنٛدِس نیٚچوِس کُن نظر تراوان، تٔمِس چھُنہٕ بٕتھِس پٮ۪ٹھ ریش تہِ آسان۔ سُہ چھُ دپان، یہِ کیٛاہ گوٚو جمعیت اہل حدیث؟ سُہ چھُ گوٚمُت مرزا علی سٕنٛدِ فکرِ ہُنٛد شکار۔ سُہ چھُ گامدی فکرِ ہُنٛد شکار۔ سُہ چھُ علی مرزاہس فالوور بنیومُت۔ تٔمِس چھُ باسان، میون آیڈیل چھُ علی مرزا۔ تٔمِس چھُ عائشہ سٕنٛدِس اعتقادس پٮ۪ٹھ شک۔ سُہ چھُنہٕ بلا فصل ابابکر صدیقس خلیفہٕ ماننہٕ خٲطرٕ تیار۔ تٔمۍ چھُنہٕ پوٚرمُتُے سنن کبریٰ۔ وقت گوٚژھ مےٚ آسُن، بہٕ ونہٕ ہا تۄہہِ۔ تٔمۍ چھُنہٕ پوٚرمُتُے سورُے سنن کبریٰ۔ ابو سعید خدری رضی اللہ تعالیٰ عنہ، ژےٚ ووٚنہی تٔمۍ کٔر 6 رٮ۪تۍ بعد بیعت حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ۔ ژےٚ ییٚلہِ نہٕ سنن کبریٰ پٔرتھٕے، ژےٚ ننہِ ہے بروایت ابو سعید خدری رضی اللہ تعالیٰ عنہ فرماوان، یُتھُے ممبرس پٮ۪ٹھ کھٔتۍ خلافت سنبھالنہٕ پتہٕ ابا بکر صدیق رضی اللہ تعالیٰ عنہ، اور امہِ پتہٕ ییٚلہِ تٔمۍ ممبرس پٮ۪ٹھ کھسنہٕ پتہٕ مسجد منٛز ترٲو نظرا لُکن کُن، اتہِ وُچھُن نہٕ حضرت علی کینٛہہ رضی اللہ تعالیٰ عنہ۔ حضرت علی یس سوٗزُکھ ناد رضی اللہ تعالیٰ عنہس، انصٲری مسلمانن اتھِ، فرموس، آلو چھِ کران ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ فرموس، اے علی المرتضیٰ رضی اللہ تعالیٰ عنہ، ژےٚ چھُیا میٲنِس خلافتس سۭتۍ اختلاف کرُن تہٕ مسلمان دۄن حصن منٛز تقسیٖم کرٕنۍ؟ فرمووُن، قطعاً نہٕ واللہ، بہٕ چھُس ییٚتھۍ مجلس اندر۔ کٔژ تام گھنٹے ٲسۍ گٔمٕتۍ۔ ژےٚ ووٚنُے علی مرزاہن، دوٚپنی 6 رٮ۪تۍ کٔر تٔمۍ بیعت۔ ژےٚ مونُتھ، ژےٚ ییٚلہِ نہٕ پانہٕ سنن کبریٰ ٲسٕتھ پٔرمٕژٕے، کٔژ تام پہرٕے ٲسۍ گٔمٕتۍ۔ فبايعه على ابا بکر رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ کٔژ تام پہر گژھنہٕ پتے کٔر گۄڈنِچ بیعت کٔمۍ؟ حضرت علی مرتضیٰ رضی اللہ تعالیٰ عنہن۔ میانیو عزیزو، میانیو شفیقو، یہِ مسجد یۄس زن ییٚتہِ چھِ بناونہٕ آمٕژ، یہِ چھِ ییٚمہِ علاقٕچ شوٗب، ییٚمہِ گامٕچ شوٗب۔ یتھ مسجد چھِ اللہ تعالیٰ ہن وٕنکیٚنس ترٛےٚ پور تۄہہِ دِتمٕتۍ، یِمو امہِ خٲطرٕ تگدو چھِ کٔرمٕژ بلا لحاظ مسلک و جماعت۔ یہِ بناونس منٛز چھِنہٕ صرف اہل الحدیث برادری اوت پنُن تعاوُن پیش کوٚرمُت، ییٚتِچ برادری چھِ روٗزمٕژ ہمیشہِ پنٕنۍ دروازٕ یَلہٕ ترٛاوان۔ تِمو چھُ ہمیشہِ یتھ مسجدِ لول بوٚرمُت۔ یتھ چھِ ترٛٮ۪ن پورن تیٚلہِ وۄنۍ شوٗب، ییٚلہِ ترٛٮ۪ن پورن منٛز ییٚمہِ علاقٕکۍ مسلمان بلا لحاظ مسلک و جماعت نماز پرنہٕ خٲطرٕ تہٕ درس و تدریس حٲصِل کرنہٕ خٲطرٕ یتھ مسجدِ آباد کرن۔ کٔرِہُن نا؟ تَلہٕ سا اَتھ تُلِو تھوٚد، کُس کُس کَرٮ۪س؟ بہٕ تہِ کَرَن اِنشاءاللہ۔ درس و تدریس بلا لحاظ مسلک و جماعت یور یُن، یہِ مسجد کَرٕنۍ آباد۔ ییٚتہِ چھُ اکھ عظیٖم درسگاہ یِمو واریاہ کالہٕ ہٮ۪تھ الحمدللہ قٲیِم کوٚرمُت، یُس چلان چھُ پننِس منزلِ مقصوٗدس کُن رواں تہٕ دواں۔ یتھ درسگاہس اندر الحمدللہ رب العالمین واریاہ وُنیُک تام فارغ تہِ سپدے، فارغہ تہِ سپدے۔ تِمن سارنٕے گوٚبرن مبارک، تِمن سارنٕے مالٮ۪ن تہٕ ماجٮ۪ن مبارک۔ أنِہُکھ پنٕنۍ گوٚبٕرۍ، پنٕنۍ یِم کورِ، یِم جوٗڑِہُکھ یتھ توحید و سنت کِس عظیٖم قافلس سۭتۍ، تیٚلہِ بنیو یِم پگاہ توشے آخرت۔ مگر از چھُو تۄہہِ یتھ مسجدِ چھت کرُن مکمل، کٔرِہو سا؟ نہ سا، یہِ چھُ تۄہہِ کرُن، مےٚ چھُنہٕ کرُن کینٛہہ۔ ییٚلہِ تُہۍ لوٚتۍ کٔرِو، انشاءاللہ بہٕ تہِ کرٕ لوٚتی تیٚلہِ واز پیش۔ ییٚلہِ تُہۍ زورٕ کٔرِو، تیٚلہِ کٔرِو اللہ تعالیٰ سٕنٛدِ بارگاہہِ اندر پنُن پان بحیثیت سوداگر پیش۔ یہِ چھُ سودا کرُن رۄبس سۭتۍ۔ رۄبس سۭتۍ یُس سودا کرِ، تتھ سوداہس چھُ وعدٕ، تنجیکم من عذاب۔ تمہِ سودا سۭتۍ چھُ اللہ تعالیٰ دردناک عذاب نِش دِوان نجات۔ اکھ اکھ پٔٹیٖن دِیِو، زٕ زٕ پٔٹیٖن دِیِو، ترٛےٚ ترٛےٚ پٔٹیٖن دِیِو۔ یِم چھِ دپان، اسہِ چھُ لگان 150 پٔٹیٖن۔ بہٕ وٕچھِ ہا گۄڈٕنِکۍ 10 پٔٹۍ کُس دی؟ گۄڈٕنِکۍ 10 پٔٹۍ۔ کُس مُسلمان چھُ یُس دپان، گۄڈٕنِکۍ 10 پٔٹۍ گٔے میٲنۍ، گۄڈٕنِکۍ 20 پٔٹۍ گٔے میٲنۍ، گۄڈٕنِکۍ پانٛژھ پٔٹۍ گٔے میٲنۍ؟ مسجد چھُ دیُن پننہِ ٹیٖن، بہٕ چھُسو سٲیِل، بہٕ چھُسو سٲیِل بٔنِتھ۔ ییٚلہِ نہٕ تُہۍ دِیِو اتھ سلسلس اندر، میٖڈیا ونہِ بُڈرِکیو کوٚر اتھ معاملس اندر۔ قۭمتھ ؤنۍ تو، 2000۔ 2000 رۄپیہِ چھِ أکِس پٔٹِس قۭمتھ دپان۔ یِم گٔے پانٛژھ پٔٹۍ رۄپیس 10,000۔ اللہ تعالیٰ ہن چھِ یتھ علاقس یٲری کٔرمٕژ۔ بیٚیہِ تھٲیِو اُمید، ییٚلہِ تُہۍ اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز پنُن پان کٔرِو معاون و مددگار پیش، اللہ تعالیٰ ہن چھُ تۄہہِ کوٚرمُت واریاہ زیادٕ وعدٕ، بہٕ ہسا کرہو برکت عطا۔ پانٛژھ پانٛژھ پٔٹۍ دِیِو، نفر 50 ؤتھِو تھوٚد، نفر 30 ؤتھِو تھوٚد، یِم پانٛژھ پانٛژھ پٔٹۍ دِن، تہٕ یہِ گژھِ 150 پٔٹۍ انشاءاللہ العزیز تیار۔ 30، ہاں؟ دپان محترم صدر صٲب، گۄڈٕنِکۍ پانٛژھ پٔٹۍ گٔے میٲنۍ، وٲلۍ تو 150 پانٛژھ، اتہِ کٔژ روٗدۍ؟ 145۔ بیٚیہِ پانٛژھ پٔٹۍ کُس دی؟ محمد یوسف ٹھُکرو صٲب، پانٛژھ پٔٹۍ، رب العالمین کٔرنس یہِ نذرانہٕ قبوٗل۔ ڈاکٹر صٲب کٔژ دپان؟ پانٛژھ گٔے 15، پانٛژھ گٔے 20، الحمدللہ۔ 20 آیہِ، وۄنۍ روٗدۍ 50ن 30۔ کُس دی بیٚیہِ 30، کُس دی 10، کُس دی 5، کُس دی 20 پٔٹۍ آیہِ، بیٚیہِ 5 کُس دی، یپٲرۍ تہِ دِیِو، 150 پٔٹۍ کٔرِو مُکمل۔ رب العالمین کرِ وۄنۍ انشاءاللہ دیٖن دُنیا آباد۔ یِم بیمار تِمن کرِ شفایہِ کاملہ۔ دعایہِ خیر، دعایہِ شفا، جوہرہ بانو 500 رۄپیہِ یتیٖم بچی صوبیہ جان نکاح کی کامیابی کے لیے۔ رب العالمین کٔرِن سارنٕے یِم بالغہ کورِ تِمن کٔرِن نکاح خٲطرٕ وتھ سہل تہٕ آسان۔ یِم بیمار تِمن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ یِم اسہِ یتھ مدرسس، یتھ درسگاہس پرناون یا ییٚتہِ پرن، تِمن سارنٕے کٔرِن یِم لمحات قبول پننہِ دربار رب کائنات۔ تہٕ یوٗنٹ سکھرس چھُ ونان، سٲنۍ گٔے 10,000 رۄپیہِ، یِم تہِ گٔے پانٛژھ پٔٹۍ، یِم گٔے 25 پٔٹۍ، 25 پٔٹۍ آیہِ۔ وۄنۍ چھِ بیٚیہِ 125 پٔٹۍ پرٕ۔ یُس مسلمان یتھ اندر بیٚیہِ پانٛژھ پٔٹۍ دِنہٕ خٲطرٕ تیار، سُہ تُلہِ پنٕنۍ اتھٕ تھوٚد، اکھ اکھ پوٚٹ تہِ۔ عبدالرحمان صٲب دپان، میٲنۍ تہِ گٔے پانٛژھ پٔٹۍ، الحمدللہ، یِم گٔے 30 پٔٹۍ۔ 10 پٔٹۍ، الحمدللہ، یِم گٔے 35۔ اللہ تعالیٰ کٔرِنو تۄہہِ یٲری تہٕ بہٕ چھُس تۄہہِ معٲفی منٛگان، بہٕ لوٚگُس تَمہِ دۄہ آوُر۔ مےٚ کَرے دعوت عبدالرحمان صٲبن، بہٕ لوٚگُس تَمہِ دۄہ آوُر۔ تہٕ وۄنۍ یِمہٕ بہٕ انشاءاللہ العزیز، تہٕ مےٚ کٔرۍزیو معاف۔ 35 تہٕ 5 گٔے 40۔ وۄنۍ روٗدۍ صرف 110 پٔٹۍ۔ 110 پٔٹٮ۪ن منٛز دِیِن 10 پٔٹۍ اکھ مسلمان، پتہٕ روزِ 100۔ پتہٕ دِمو اکھ اکھ پٔٹۍ سٲری انشاءاللہ العزیز۔ یِم روٗدۍ وۄنۍ 40 پٔٹۍ آیہِ۔ بیٚیہِ 10 پٔٹۍ کُس مسلمان، پانٛژھ پٔٹۍ کُس مسلمان، زٕ پٔٹۍ کُس مسلمان دِنہٕ خٲطرٕ تیار؟ رب العالمین کَرِوٕ پننِس رحم و کرمس اندر جاے۔ اصیلہ گلزار کی بہن اقصیٰ گلزار کے لیے دعائے مغفرت 1000 رۄپیہِ، رب کٔرِنس کروٹ کروٹ جنتس اندر جاے۔ دعایہِ خیر خٲطرٕ 1000 رۄپیہِ، رب کٔرِن أمۍ سُنٛد یہِ نذرانہٕ قبول۔ دعایہِ خیر خٲطرٕ 1000، رب کٔرِن أمۍ سُنٛد نذرانہٕ تہِ قبول۔ افشانہ گلزار دعایہِ خیر 1000 رۄپیہِ، رب کٔرِن أمۍ سُنٛد یہِ نذرانہٕ تہِ قبول۔ غلام محمد شیخ 200 رۄپیہِ، دلشادہ سلر 1500 رۄپیہِ، شبیر احمد ووڑون، یہِ چھِ ووہڑان 500 رۄپیہِ، سلیمہ، یہِ چھِ 1000 رۄپیہِ، بیٚیہِ چھِ غلام حسن میٖر صٲبٕنۍ خاندارِنۍ۔ یہِ کُس چھُ؟ مرحوٗم۔ اچھا۔ یہِ حظ یہِ گُلشنہ وایِف۔ گُلشنہ، یہِ چھِ 1000 رۄپیہِ دِوان۔ بیٚیہِ چھِ جسریٖنہ 2000 رۄپیہِ دِوان۔ توصیف بشیٖر۔ توصیف بشیٖر 500 رۄپیہِ دِوان۔ آسیہ جان۔ آسیہ جان 500 رۄپیہِ دِوان۔ غلام حسن چوپان 200 رۄپیہِ دِوان۔ رب کٔرِن یِمن سارنٕے ہُنٛد یہِ نذرانہٕ قبول۔ دیٖن و دُنیا کٔرنکھ آباد۔ اعجاز احمد بٹ بڈروٗ پٮ۪ٹھ 5000 رۄپیہِ دِوان۔ رب کٔرِن یِہُنٛد نذرانہٕ تہِ قبول۔ ترٛےٚ پٔٹۍ تہِ یِن۔ اسحاق صٲب، اسحاق احمد۔ محمد اسحاق۔ محمد اسحاق ٹھُکروٗ صٲب دپان، میٲنۍ تہِ تھٲیِو ترٛےٚ پٔٹۍ، رب العالمین کٔرِن یِہُنٛد نذرانہٕ قبول۔ یِم محترم دپان، میٲنۍ گٔے زٕ پٔٹۍ، رب العالمین کٔرِن یِہُنٛد نذرانہٕ تہِ قبول، دیٖن و دُنیا کٔرنکھ آباد۔ قریباً گٔے یِم 50 پٔٹۍ ٹیٖن، وۄنۍ چھِ 100 پٔٹۍ ٹیٖن۔ یہِ کرن مسلمان اکھ اکھ پٔٹۍ، زٕ زٕ پٔٹۍ کرن ییٚمہِ مسجد شریف خٲطرٕ پیش۔ یپٲرۍ وٲژ نماز تہِ۔ اللہ تعالیٰ کٔرِنو تۄہہِ یہِ مجلس منعقد کرنس پٮ۪ٹھ جزائے خیر عطا، اجر عظیم کٔرِنو عطا سارنٕے۔ کٕمو؟ یپٲرۍ حظ یِوان 500۔ کینٛہہ نہٕ چھُ، سُہ چھُ۔ دعایہِ خیر خٲطرٕ۔ دعایہِ خیر خٲطرٕ یِوان 1000 رۄپیہِ، رب کٔرِن یِمن سارنٕے ہُنٛد یہِ نذرانہٕ قبول۔ دپان یہِ سٲرٕے برادری چھِ مبارک بٲدی ہٕنٛز حقدار۔ یِمو چھُ وٕنیُک تام چھت چِس یتھ پلاننگ منٛز 9 لچھ رۄپیہِ پیش کٔرمٕتۍ۔ رب العالمین کٔرنکھ امیُک نعم البدل دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ دعایہِ خیر خٲطرٕ 500 رۄپیہِ، رب کٔرِن یِمن سارنٕے ہُنٛد یہِ نذرانہٕ قبول، دیٖن و دُنیا کٔرنکھ آباد۔ 1000 رۄپیہِ دِوان دعایہِ مغفرت خٲطرٕ وٲلدس، رب العالمین کٔرنس تِمن جنت الفردوسس اندر جاے، کروٹ کروٹ کٔرنکھ جنت الفردوسس اندر جاے۔ یِم گُزریمٕتۍ 2000 رۄپیہِ دِوان بشیٖر احمد بڈروٗ، اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ قبول، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے، تمام بے روزگارن کٔرِن رُت روزگار عطا۔ دعایہِ خیر اعجاز احمد بٹ، رب العالمین کٔرِن یِہُنٛد یہِ نذرانہٕ تہِ قبول، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے۔ سارنٕے دعایہِ مغفرت خٲطرٕ چھُ غلام حسن میٖر، اقصیٰ گُلزار، حاجی امبر بٹ، شکیلہ زوجے محمد یوسف بٹ، عبدالرحمان موچی، ساجا بیوا، محمد رمضان گنایی، رب کٔرِن یِمن سارنٕے ہٕنٛز قبر پر نور، لحد پر نور، قبرِ ہٕنٛدِ تنگی تاریکی نِش دِنکھ نجات۔ وآخر دعوانا ان الحمد للہ رب العالمین۔